اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس حض چھُ ففتھ، سبجیکٹ چھُ کشمیری، ڈیٹ حض چھُ میانیو گوٚبرو آز 8۔ ٹاپک چھُ ہیرتھ۔ چوٗنٛکہِ تۄہہِ چھو نہٕ پتہ کِہیٖنۍ، ہیرتھ چھِ آسان بٹن۔ کہِ تِم ٲسۍ سٲنِس یَتھ ٹایمَس منٛز ٲس بٹن ہیرتھ آسان۔ چوٗنٛکہِ تِم گٔے، آز چھِ تِم جیٚمہِ۔ لہذا ہیرتھ چھِ یِوان مناونہٕ پننِس ڈیٹس پٮ۪ٹھ۔ اَتھ منٛز کیٛاہ سا چھُ گوٚبرو آسان؟ ڈوٗنۍ۔ ڈوٗنۍ چھُو تۄہہِ پتہے۔ یِمن چھِ ییٚمہِ دۄہ ڈوٗنٮ۪ن ہٕنٛز ضروٗرت پٮ۪وان زیادٕ۔ گوجہِ، گوجہِ چھِ نیران وۄنۍ ڈوٗنٮ۪نٕے۔ پھٕٹراو، پھٕٹرٲیِو، یعنی مطلب أمِس چھِ پٮ۪وان پھٕٹراوٕنۍ ڈوٗنۍ۔ تہِ چھُ یِوان تۄہہِ سمجھ۔ پوٗزا، أمِس چھِ کران منٛزٕ پوٗزا، بٹہٕ چھِ کران پتہٕ پوٗزا ہُتہِ۔ 50، سیٖن، 50، سیٖن، مُبارک، یَکھٕنۍ۔ بیٚیہِ چھِ بَناوان یِم زیادٕ تر اَمہِ دۄہ یَکھٕنۍ۔ بوٗزِو میٛانیو گوٚبرو، یِم کیٛاہ سا چھِ ژور بَچہِ، جوتی، اِشفاق، ویٖر جی تہٕ صبا چھِ کمرس منٛز ٹی وی وٕچھان۔ سمجھ چھا وۄنۍ یِوان؟ شاباش۔ جوتی ہٕنٛز مٔمی چھِ یِوان سارنٕے باپتھ ڈوٗنۍ ہٮ۪تھ۔ مٔمی، وارٕ تھٲیزیو خیال۔ ہتو گۄڈٕ پھٕٹرٲیِو ڈوٗنۍ۔ گۄڈٕ پھٕٹرٲیِو ڈوٗنۍ تہٕ کھیٚیِو۔ دَپان چھِکھ، ڈوٗنۍ پھٕٹرٲیِو، پَتہٕ کھیٚیِو۔ تہٕ کٔڑِوس گوجہِ۔ ویٖر جی، اَنہِ آنٹی، ژٕ تہٕ بہٕ وٕچھو ٹی وی۔ ٹی وی وٕچھنہٕ سۭتۍ چھُ یِوان لُطُف۔ ویٖر جی، جوتی، ژےٚ ہاے چھی صرف یہِ چھوٹا بھیم وٕچھنٕچ کل۔ ژےٚ ہاے چھی صرف چھوٹا بھیم وٕچھنٕچ کل۔ سٲری پھٕٹرٲیِو پَنٕنۍ پَنٕنۍ ڈوٗنۍ۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ سٲری ڈوٗنۍ پھٕٹراوان تہٕ گوجہِ کھٮ۪وان، یعنی پھٕٹراوان تہٕ پَتہٕ کھٮ۪وان گوجہِ۔ مٔمی چھَکھ وَنان، بوٗزِو کیٛاہ، وٕچھتو کیٛاہ گوٚو جان۔ مٔمی چھَکھ وَنان، وٕچھِو کیٛاہ گوٚو جان۔ پَنٕنۍ کٲم پَزِ پنٛنٮ۪وَے اَتھو کَرٕنۍ۔ یہِ چھِ وَنان مٔمی یِمَن، پَنٕنۍ کٲم پَزِ پنٛنٮ۪وَے اَتھو کَرٕنۍ۔ تہٕ اِشفاق، یِم ڈوٗنۍ کیٛازِ أدٕرۍ؟ وارٕ تھٲیزیو، اِشفاق وَنان، یِم کیٛازِ چھِ أدٕرۍ؟ ویٖر جی، یِم ہا چھِ وَزنٲومٕتۍ، یعنی یِم چھِ آبَس منٛز ترٛٲومٕتۍ، وَزنٲومٕتۍ واریاہَن دۄہَن۔ صبا، بہٕ وَنہٕ ہیرٕژ دۄہ، وارٕ تھٲیزیو خیال، بہٕ وَنہٕ ہیرٕژ دۄہ ترٛٲوی آنٹی گاگر منٛز ڈوٗنۍ تہٕ سُہ ہٮ۪تھ ؤژھ یارٕ بل۔ یعنی گاگر وَنان چھِ کُنہِ باٹہِ واٹہِ، بٲٹۍ چھِ آسان، یا نہ چھُ بٔڑ بارٕ کِہیٖنۍ، تَتھ وَنان چھِ کٲشِر پٲٹھۍ پرٛگو۔ تہٕ تَتھ منٛز ترٛٲیِن ڈوٗنۍ، نیٖن تور کھٲجِن آبہٕ گاگر، آبہٕ گاگر یعنی آب بٔرِتھ کھٲجِن سُہ بٔرِتھ، تٔتھۍ منٛز ترٛٲیِن ڈوٗنۍ۔ جوتی، پچھِ برٛونٛہہ کٔر مٔمی گرناوے تہٕ ہیٚرِ بۄن لِوُن۔ پچھِ برٛونٛہہ، پچھِ برٛونٛہہ مطلب گوٚو 15 دۄہ برٛونٛہہ۔ کٔر مٔمی گرناوے، لِوُن، لِوُن گوٚو کٲشِر پٲٹھۍ صفٲیی کَرٕنۍ۔ اِشفاق، الٲے، مےٚ چھِ ہیرٕژ سال کھٮ۪نَے۔ ٹھٔہر با، وَنو آنٹی۔ صبا، ہیرٕژ خرچ منٛگنہٕ، وارٕ تھٲیزیو خیال، ہیرٕژ خرچ منٛگن زِ سارنٕے شُرٮ۪ن دِتو ہیرٕژ خرچ۔ جوتی، نا اِشفاق، خرچ ہا چھَنہٕ مےٚ نِش تھوومُت۔ سُہ وَنان، مےٚ نِش تھوومُت چھُس خرچ، رَٹھ سا کیٛاہ چھی؟ جوتی چھے اِشفاقس 50 رۄپیہِ دِوان عیٖدیان یا ہیرٕژ خرچ۔ اِشفاق، نوٹ رٔٹِتھ، صرف 50 رۄپیہِ۔ اللہ تعالیٰ کٔرِنو کامیاب تہٕ کامران، یَتھ تھٲیزیو پوٗرٕ پٲٹھۍ خیال، بیٚیہِ کٔرۍزیو گَرِ یاد، تہٕ بیٚیہِ دِمو تۄہہِ بہٕ سوال جورا، تِم تھٲیزیو خیال۔